الحاضرين والمقبرة والشهداء والصالحين وإمام الخميني والمجتهدين سيما أرواح الحاضرين۔ آغہٕ صٲبنہِ ناو ثواب الفاتحة۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ الرحمن الرحيم۔ مالك يوم الدين۔ إياك نعبد وإياك نستعين۔ اهدنا الصراط المستقيم۔ صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. تابع اللهم بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. هدیہ محمد و آل محمد، بلند صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم. اللهم صل على محمد وآل محمد وعجل فرجهم. اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق، ثم الصلاة والسلام والتحية والإكرام على السراج المنير حبيب قلوب العالمين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، الذي سمي في السماء بأحمد، وفي الأرضين بأبي القاسم مصطفى محمد. اللهم صل على محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المظلومين المنتخبين المنتجبين، لا سيما بقية الله في الأرضين، روحي وأرواح العالمين له الفداء، واللعنة الدائمة والقائمة على أعدائهم ومنكريهم وغاصبي حقوقهم من الآن إلى قيام يوم الدين. أما بعد، قال الحكيم في القرآن الكريم وهو أصدق القائلين وقوله الحق: بسم الله الرحمن الرحيم. يا أيها الذين آمنوا استعينوا بالصبر والصلاة إن الله مع الصابرين. صدق الله العلي العظيم. صلوات. اللهم صل على محمد وآل محمد. السلام عليكم جميعا ورحمة الله وبركاته. مجلس امام موسیٰ کاظم علیہ الصلوٰۃ والسلام، باب الحوائج، طبیعتاً حاجاتن ہُنٛد دروازٕ، محتاجن ہُنٛد دروازٕ۔ محتاج چھِ أسۍ کُلی طور ونان، وۄنۍ کُنہِ قٕسمُک تہِ احتیاج ٲسِن، اتھ دروازس پٮ۪ٹھ ییٚلہِ گژھِ، جواب رد چھُنہٕ قطعاً امہِ دروازٕ پٮ۪ٹھ انسان نِوان کینٛہہ۔ أسۍ تہِ چھِ أتھۍ دروازس پٮ۪ٹھ آمٕتۍ۔ باب الحوائج، حضرت امام موسیٰ کاظم علیہ الصلوٰۃ والسلام سٕنٛدِس دروازس پٮ۪ٹھ۔ أسۍ تہِ گژھو حاجات ہٮ۪تھ۔ اَسہِ چھِ وٕنکیٚس واریاہ حاجات، یِم تمام حاجاتو کھۄتہٕ اہم تہٕ سرس پٮ۪ٹھ چھِ، سرِ فہرست چھِ، تِم حاجات چھِ اَسہِ خصوصاً مدِ نظر۔ اللہ تعالیٰ کٔرِن پننہِ بارگاہ منٛز أمِس امام سٕنٛدِ، أمِس مظلوم امام سٕنٛدِ وسیلہٕ، أمِس صابر امام سٕنٛدِ وسیلہٕ، أمِس کاظم امام سٕنٛدِ وسیلہٕ علیہ الصلوٰۃ والسلام سٲنۍ تمام گۄناہ کٔرِن معاف۔ انشاءاللہ، انشاءاللہ امام سُنٛد ظہور کٔرِن نزدیٖک۔ امام زمان عجل اللہ تعالیٰ فرجہ الشریف، علماء، مجتہدین، مراجع عظام، خصوصاً رہبر معظم انقلاب ولی امر مسلمین حضرت آیت اللہ العظمیٰ سید علی خامنائی مد ظلہ العالی، صابر حاضر، کاظم حاضر و باقی مراجع، خصوصاً آیت اللہ سیستانی، یِمن تھٲیِن بصحت و سلامت و باحفاظت۔ انشاءاللہ دشمن اسلامس کٔرِن نیست نابود، امریکہ جنایت کارس کٔرِن نیست نابود، صہیونزم اسرائیل غاصبس کٔرِن نیست نابود۔ یِمن یِم تہِ ہوٲری چھِ، یتھ لباسس منٛز چھِ، ییٚتٮ۪تھ تہِ چھِ، تِمن کٔرِن نیست نابود۔ اسلامٕکۍ یِم تہِ دشمن چھِ، کُنہِ تہِ لباسس منٛز، سراسر دُنیاہس منٛز یُس بٔرِتھ چھُ، پننہِ طفیلہٕ، امام سٕنٛدِ طفیلہٕ، امام سٕنٛدِ مدتہٕ، امام سٕنٛدِ کظمِ غیظہٕ، امام سٕنٛدِ صبرٕ کٔرِن تِمن سارنٕے نیست نابود۔ حاجت مندن ہٕنٛدۍ حاجات کٔرِن روا، حاضریٖنن ہٕنٛدۍ حاجات کٔرِن روا۔ یِمو التماس دعا کوٚرمُت چھُ، تِمن سارنٕے ہٕنٛدۍ، سٲنۍ تمام حاجات کٔرِن روا۔ بیمارن بخش شفا۔ یتھ جماعتس منٛز اگر بیمار، یِم جماعت کِس گرس منٛز اگر بیمار، یِمو بیمارو التماس دعا کوٚر، بجن بیمارن منٛز مبتلا، کینسرس وغیرن منٛز مبتلا پیشنٹ، سارنٕے کٔرِن شفائے کامل و عاجل عطا۔ خصوصاً سانٮ۪ن دلی روحی بیمارن بحق امام کاظم کٔرِن شفائے کامل و عاجل عطا۔ سانٮ۪ن جسمی بیمارن بخشِن شفا۔ قرض دارن ہُنٛد قرض کٔرِن ادا۔ یتھ جماعتس منٛز اگر قرض دار، ملتمس قرض دار، تِہُنٛد قرض کٔرِن ادا۔ صاحب اولادن ہٕنٛدۍ اولاد تھٲیِن محفوظ۔ بحق امام کاظم علیہ الصلوۃ والسلام بے اولادن کٔرِن اولاد صالح عطا۔ جوانن رٔچھِن از ہر بلا۔ توفیق دین، غیرت دینی، عزت، شرف، روزگار، رزق کٔرِنکھ عطا۔ ماجن بیٚنٮ۪ن ہٕنٛز عفت و عافیت تھٲوِن محفوظ۔ اسلامس کٔرِن سربلندی عطا، تشیعس کٔرِن سربلندی عطا، ایرانس کٔرِن سربلندی عطا، ایران کٮ۪ن دشمنن کٔرِن نیست نابود۔ زیارت 14 معصومین، زیارت مظلوم امام کاظم علیہ الصلوۃ والسلام کٔرِن نصیب، شفاعت امام موسیٰ کاظم علیہ الصلوۃ والسلام کٔرِن نصیب۔ امام سُنٛد ظہور بحق حضرت فاطمۃ الزہرا سلام اللہ علیہا کٔرِن نزدیک۔ ہدیہ بہ امام موسیٰ کاظم علیہ الصلوۃ والسلام، بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ کینٛہہ کلمات کر، چونکہ بہٕ چھُس نہٕ زیادٕ ٹھیٖک حالتن منٛز کینٛہہ، تھکاوٹ تہِ چھِ، اما تبرک تیمن کرنہٕ خٲطرٕ ییٚمِس امام سٕنٛدِس دربارس منٛز کینٛہہ کلمات، تُہنٛدِس خدمتس منٛز کینٛہہ کلمات، امام سٕنٛدِس خدمتس منٛز کینٛہہ کلمات، سۄ وضاحت یۄس ضروٗری چھِ، سۄ دِنہٕ خٲطرٕ، راہ گُشٲیی کرنہٕ خٲطرٕ، یِم کلمات مےٚ پھٕٹمٕتۍ، پھرٲٹمٕتۍ آسن، تُہنٛدِس خدمتس منٛز کرٕ عرض۔ اگرے کُنہِ جایہِ کُنہِ سببہٕ بہٕ ہٮ۪کہٕ نہٕ واتنٲیِتھ پوٗرٕ پٲٹھۍ، تتھ گژھِ معذرت۔ یہِ آیت شریفہ یۄس سورہ بقرٕچ 153ہِم آیت چھِ، یا ایھا الذین آمنوا استعینوا بالصبر والصلاۃ۔ مومنو، یِمو ایمان اوٚن، استعانت طلب، مدد کٔرِو، مدد یژھِو صبرس نِش تہٕ نماز نِش۔ ان اللہ مع الصابرین، خداوند کریم ہسا چھُ صابرینن سۭتۍ۔ توضیح چھنہٕ ضرورت، بہرحال، اما کلام الہیس منٛز چھِ مومن تٔمِس ونان ییٚمِس واریاہ ارزش تہٕ قیمت آسہِ۔ یعنی یُس کُنہِ جایہِ ووتمُت آسہِ اتھ مقامس پٮ۪ٹھ یُس زمینس ہیٚکہِ لرزنٲوِتھ۔ مومنہٕ سٕنٛز صفت چھِ، اگر مومن مومن آسہِ، أمِس چھُ یوٗتاہ طاقت کہِ یہِ ہیٚکہِ زمینس تلُک پٮ۪ٹھ کٔرِتھ، کٲشرٮ۪ن الفاظن منٛز۔ یعنی اکثر اوقات ییٚمہِ ساتہٕ خداوند کریم یِوان چھُ قرآن کریمس منٛز، مومنن سۭتۍ چھُ کتھ کران، کلام کران۔ یہِ کتھ کرُن مومنن سۭتۍ، یہِ کلام کرُن مومنن سۭتۍ، یہِ چھُ الگ اکھ حصہٕ۔ یہِ چھُ اکھ الگ حساب یُس مومنن پٮ۪ٹھ خداوند کریمس چھُ، سُہ حساب، سُہ اکاؤنٹ، تمہِ اکاؤنٹ مطٲبق چھُ ونان، یا ایھا الذین آمنو۔ یہِ چھُنہٕ سارنٕے سۭتۍ کلام کران۔ تخصیص مخصوص تِمن افرادن سۭتۍ یِہنٛدِ خٲطرٕ خداوند کریمن سرمایہ گذٲری کٔرمٕژ چھِ۔ آدم سٕنٛدِ پٮ۪ٹھٕ علیہ الصلوۃ والسلام تا خاتم، تا وُنیُک تام سرمایہ گذٲری کٔرمٕژ چھُ خداوند کریمن، تِمنٕے چھُ خطاب کران۔ حضرت آدم علی نبینا و علیہ الصلوۃ والسلام سٕنٛدِ دورٕ پٮ۪ٹھے کٔرٕن سرمایہ گذٲری۔ ییٚتٮ۪تھ ہابیل دیُتُن کمہِ خٲطرٕ؟ ایمان خٲطرٕ۔ امہِ پتہٕ تاریخ پکان، مےٚ چھُنہٕ وٕنکیٚس یِمن چیٖزن، اما تاریخ چھِ پکان، یہِ سٲرٕے تاریخ چھِ سرمایہ گذٲری۔ چاہے آدم سٕنٛز سرمایہ گذٲری آسہِ، ہابیل سٕنٛز سرمایہ گذٲری آسہِ، ابراہیم سٕنٛز سرمایہ گذٲری آسہِ، نوح سٕنٛز سرمایہ گذٲری آسہِ، یحییٰ سٕنٛز سرمایہ گذٲری آسہِ، ایوب سٕنٛز سرمایہ گذٲری آسہِ، موسیٰ، عیسیٰ علیہم الصلوۃ والسلام ہٕنٛز سرمایہ گذٲری آسہِ، پیغمبر ختمی مرتبت صلی اللہ علیہ وآلہ وسلم سٕنٛدِ دورٕچ تِہنٛزِ زندگی ہٕنٛز سرمایہ گُزٲری آسہِ، یا تمہِ پتہٕ 12 امامن ہٕنٛزِ یۄس تِمو قربٲنی دِژ، تمِچ سرمایہ گُزٲری آسہِ۔ یہِ سٲرٕے سرمایہ گُزٲری وٕچھِتھ چھُ یہِ خطاب کران أمِس انسانس، ییٚمۍ یہِ کلمہٕ چھُ پوٚرمُت، لا الہ الا اللہ محمد رسول اللہ علی ولی اللہ۔ اللهم صل على محمد۔ وۄنۍ کۭژاہ سخت سرمایہ گُزٲری چھِ کہِ یہِ چھِ آدمہٕ سٕنٛدِ پٮ۪ٹھٕ تا وٕنیُک تام رُکے نہٕ کینٛہہ یہِ سرمایہ گُزٲری۔ یہِ گٔے نہٕ محدوٗد کینٛہہ یہِ سرمایہ گُزٲری۔ یہِ ایثار تہٕ یہِ قۄربٲنی رُکے نہٕ کینٛہہ، یہِ چھُ روزان گژھان، یہِ روزِ گژھان یوٚتتھ تام ہدف خداوند کریم سُنٛد حٲصِل گژھِ یتھ دُنیاہس منٛز۔ اس لیے ییٚمہِ ساتہٕ کلام چھُ کران، یا ایھا الذین آمنو، مد نظر چھُ یہِ، او جگرا عزیزا مومنا، یُس پانس مومن چھُکھ ونان، اتھ ہا چھِ ییٖژاہ سرمایہ گُزٲری گٔمٕژ، اتھ ہا چھُ یوٗتاہ سرمایہ آمُت دِنہٕ، اتھ چھِ آمٕژ ییٖژاہ یاوری کرنہٕ، اتھ چھُ آمُت یوٗتاہ سٲرٲبی کرنہٕ، سیر کرنہٕ امہِ خوٗنہٕ سۭتۍ، نہ آبہٕ سۭتۍ۔ ییٖتیٛاہ خوٗنہٕ سۭتۍ یہِ چھُ آمُت سیراب کرنہٕ۔ اس لیے ییٚتٮ۪تھ تہِ یا ایھا الذین آمنو چھُ، مد نظر چھُ یی کہِ ژےٚ چھے تتھ سرمایس کُن نظر تھاوٕنۍ، یُس سرمایہ چانہِ ایٖمانہٕ خٲطرٕ دِنہٕ آمُت چھُ۔ یہِ سورُے سرمایہ چانہِ ییٚمہِ خٲطرٕ کہِ ژٕ بنکھ مومن، امہِ خٲطرٕ دِنہٕ چھُ آمُت۔ وقت چھُنہٕ، بہٕ دِمہٕ زیادٕ توضیح۔ اما تتھ سرمایہ گُزٲری کُن ہٮ۪کہٕ بہٕ اشارٕ کٔرِتھ، اتھ سرمایس منٛز یۄس اہم تریٖن سرمایہ گُزٲری چھِ، یہِ ترٛاوو اتھٕ تتٮ۪تھ، ییٚتٮ۪تھ سٲری انبیاء، اولیاء سرمایہ گُزٲری کٔرِتھ یہِ آمٕتۍ چھِ تتھ جایہِ کہِ مقابلس منٛز ؤتھۍ انسان، یِمو سرمایہ گُزٲری کٔر۔ تِمو تہِ کٔر سرمایہ گُزٲری۔ اللہ تعالیٰ ہن کٔر سرمایہ گُزٲری انبیاء اولیاء ہٕنٛز، اما مقابلس منٛز تہِ ؤتھۍ انسان، یِمو سرمایہ گُزٲری۔ تِمو کٔر لات و منات سٕنٛز سرمایہ گُزٲری، تِمو کٔر شداد سٕنٛز سرمایہ گُزٲری، تِمو کٔر مختلف دورانن منٛز مختلف آدمن، انسانن ہٕنٛز سرمایہ گُزٲری، مقابلس منٛز، مخالفتس منٛز استادگی، مخالفت کرنہٕ خٲطرٕ۔ اس لیے یہِ شرک، یہِ نفاق، یہِ کفر، اتھ چھُ سٲرسٕے کراس دِوان خداوند کریم صرف اکہِ کلمہٕ سۭتۍ، سُہ گوٚو یا ایھا الذین آمنو، اے مومنو، اے ایمان انن والیو، ییٚتٮ۪تھ تۄہہِ وۄنۍ نجاتٕچ وتھ چھو لبٕنۍ، ییٚتٮ۪تھ تۄہہِ سۄ جاے چھو لبٕنۍ، یۄس تۄہہِ وتھ دی، انتہاہس کُن واتنایہِ، منزل مقصودس کُن واتنایہِ، سرِ منزل واتنایہِ، تتھ کٔرِو تھپھ، تتھ سرمایس۔ یہِ سرمایہ چھُ سورُے امہِ خٲطرٕ کہِ تُہۍ پٔکِو تتھ منزلس کُن، تُہۍ پٔکِو تتھ ہدفس کُن، یُس ہدف مد نظر۔ دۄن کلمن منٛز چھُ ونان، استعینوا بالصبر والصلاة۔ استعانت کٔرِو، طلب مدد کٔرِو، طلب امداد کٔرِو، یژھِو۔ استعینوا بالصبر والصلاة۔ کتھ ہیٚیِو مدد؟ زٕ چیٖز یِم بیان کٔرمٕتۍ چھِ، یِم چھِ واریاہ اہم سٲنِس فقہس منٛز، سٲنِس خصوٗصاً مذہبس منٛز واریاہ اہمیت تھاوان۔ یِمن چھِ استعانت ہیٚنۍ۔ اگر یِم أمِس انسانس یِم زٕ چیٖز، یِم زٕ کمندٕ اتھٕ منٛز، یِم زٕ لاکمہٕ اتھس منٛز روزن، کُنہِ جایہِ تہِ یِم تہِ طوٗفان یِن، چوٗنٛکہِ سرمایہ گُزٲری چھِ گٔمٕژ، چوٗنٛکہِ سرمایہ چھُ خرٕچ آمُت کرنہٕ، یہِ سٲبق سرمایہِ یُس خرٕچ چھُ آمُت کرنہٕ، یہِ نوٚو سرمایہِ یُس خرٕچ چھُ گژھان، اگر اتھ کُن نظر آسٮ۪س، کُنہِ تہِ جایہِ ڈلہِ نہٕ، کُنہِ تہِ موقعس پٮ۪ٹھ، کُنہِ تہِ، یُس تہِ أمِس پیش یی روزگارس منٛز، أمِس اگر یہِ پیش یی، یہِ ڈلہِ نہٕ، ییٚلہِ أمِس اتھ سرمایس کُن نظر آسہِ۔ استعینوا بالصبر والصلاة۔ یہِ سرمایس کُن نظر تھٲوِتھ، ژٕ ہے استعانت، ژٕ کر طلب مدد کتھ؟ نمازِ۔ ژٕ کر طلب مدد کتھ؟ صبرس۔ یہِ نماز، یہِ صبر، یہِ واتنایی ژےٚ تتھ جایہِ ییٚتٮ۪تھ خداوند کریم، عجیب کلمہٕ چھُ، بہٕ کرٕ انشاءاللہ برونٛہہ کُن اتھ کلمس پٮ۪ٹھ کیٛاہ، ان اللہ مع الصابرین، اللہ تعالیٰ ہسا چھُ صبر کرن والٮ۪ن سۭتۍ۔ اللہ تعالیٰ چھُ صبر کرن والٮ۪ن سۭتۍ۔ گوٚو، مخالفتس منٛز یِم ہوا تہٕ ہوسس استعانت چھِ کران، مخالفتس منٛز یِم اپزِس تہٕ نیرنگس، دھوکہٕ دہی استعانت چھِ کران، مخالفتس منٛز یِم تہِ آیہِ واریاہ، یخادعون اللہ والذین آمنوا، یِم ہسا چھِ دھوکہٕ دِوان۔ کمن؟ خداوند کریمس، یخادعون اللہ والذین آمنوا، بیٚیہِ یِمو ایمان اوٚن، پنٕنۍ شوٗشہٕ، پنٕنۍ تمام وسٲیِل حٲصِل کٔرِتھ، اختیارس منٛز أنِتھ، کیٛاہ چھِ کران؟ یخادعون اللہ۔ یُس تہِ تگکھ، یُس تہِ امکان چھُکھ، خصوصاً أزکِس دورانس منٛز یِم تہِ امکانات چھِ، تِم بروئے کار أنِتھ، یخادعون اللہ والذین آمنوا، دھوکہٕ چھِ دِوان تِمن، یِمو، یخادعون اللہ، خدایس، والذین آمنوا، یِمو ایمان اوٚن۔ یہِ چھُ اہم مسلہٕ کہِ ژٕ گژھکھ نہٕ دھوکس منٛز یُن۔ یہِ خداہ، خداہ، یہِ فریب، یہِ گژھی نہٕ ژےٚ یُن کینٛہہ، اتھ فریبس منٛز گژھکھ نہٕ ژٕ مبتلا گژھُن کینٛہہ۔ کتٮ۪تھ گژھِ مبتلا؟ ییٚتٮ۪تھ منافع شخصی انسانس مد نظر آسہِ، ییٚتٮ۪تھ مےٚ پنُن منفعت مد نظر آسہِ، ییٚتٮ۪تھ مےٚ دُنیا مد نظر آسہِ۔ اگر دُنیا تھوو مےٚ مد نظر، اگر منفعت، شخصی منفعت مےٚ تھٲو مد نظر، قطعاً یخادعونس منٛز گژھٕ بہٕ گرفتار۔ یہِ چھُ امیُک اصیل، یہِ چھُ امیُک اصل، یہِ چھُ امیُک نتیجہٕ۔ یِم یخادعون اللہ والذین آمنوا، خداعس منٛز، فریبس منٛز گرفتار کُس گژھِ؟ مومن نہ حض گژھِ نہٕ۔ کُس مومن گژھِ نہٕ؟ کُس مومن گژھِ نہٕ؟ ییٚمِس ہُتھ سرمایہ گُزٲری کُن نظر آسہِ، أمِس تمام تتھ سرمایہ گُزٲری، معموٗلی کتھ چھنہٕ۔ 124,000 چھِ اَمہِ بیٖہٕے۔ 124,000 چھِ اَمہِ بیٖہٕے۔ انبیاہن ہٕنٛز سرمایہ گُزٲری اگرے سۄے بیٚہمو وٕچھنہِ، الا ماشاء اللہ، دُنیا گژھِ تمام، اما تِہنٛز سۄ سرمایہ گُزٲری یۄس گٔمٕژ چھِ، سۄ گژھِ نہٕ تمام۔ اتھ کُن ییٚمہِ ساتہٕ نظر کرِ، یخادعون اللہ والذین آمنوا، یِم مومن چھِ، یِمن خدعس منٛز، فریبس منٛز گرفتار چھِ گژھان، یہِ گژھِ نہٕ تتھ منٛز گرفتار کینٛہہ۔ کیازِ؟ یہِ چھُ تتھ خطابس منٛز یِوان، ییٚتٮ۪تھ سرمایہ گُزٲری گٔمٕژ چھُ آمنوا کِس۔ اس لیے چھُ فرماوان خداوند کریم، یِمو دُنیاہس پٮ۪ٹھ تکیہ کوٚر، یِمو دُنیاہس پٮ۪ٹھ نظر تھٲو، یِمو دُنیا روٚٹ، اگر تِم نمازِ خٲطرٕ تہِ چھِنہ وۄتھان وۄنۍ، چھِنہ حض واریاہ یِم دُنیاہس پٮ۪ٹھ اعتماد چھُ، یِمن دُنیاہس پٮ۪ٹھ تکیہ چھُ، یہِ اعتماد مدِ نظر تھٲوِتھ، وَإِذَا قَامُوا إِلَى الصَّلَاةِ قَامُوا كُسَالَىٰ۔ یِم اگرے وۄنۍ نماز پرنہِ تہِ چھِنہ وۄتھان، یِم چھِ قَامُوا كُسَالَىٰ۔ چونکہ مدِ نظر چھُکھ نہٕ تہِ، مقصد چھُکھ نہٕ تہِ۔ اس لیے ییٚتٮ۪تھ مدِ نظر چھُکھ نہٕ، ییٚتٮ۪تھ مقصد چھُکھ نہٕ، ییٚتٮ۪تھ نماز اصلِ ہدف چھُکھ نہٕ کینٛہہ، یِم چھِ قَامُوا كُسَالَىٰ، یِم چھِ آسان تھٔکۍمٕتۍ تہٕ ژھیٚنۍمٕتۍ ییٚمہِ ساتہٕ نمازِ خٲطرٕ وۄتھان، کسلتس منٛز۔ گوٚو، اگر ژٕ نمازِ خٲطرٕ تہِ وۄتھکھ، ژٕ گژھکھ نہٕ تِمن منٛز آسُن یِم قاموا کسالیٰ چھِ، یِم کسلت سان، یِم تھکاوٹ سان، یِم زور زبردستی اگرے وۄتھان نمازِ خٲطرٕ وۄتھان چھِ۔ یراءون الناس، یہِ صرف آسان دِکھاوٹ۔ آز چھِو نا تُہۍ واریاہ افراد وٕچھان، ییٚتٮ۪تھ چھَنہٕ کَتھٕے، یہِ چھُ دوٗر اَکھ معاشرٕ، ییٚتٮ۪تھ اَکھ معاشرٕ وَلنہٕ چھُ آمُت دُنیہٕکِس نرگس منٛز۔ صلوات اکھ پٔرِو۔ کیازِ؟ مقابلس منٛز چھِنہ یِمے مسلہٕ چھُنہ، یحسبون کل صیحة علیہم۔ منافق چھِ سمجھان کہِ پرٛٮ۪تھ کانٛہہ چون أنٛدرٕ بٲطِن تہٕ ظٲہِر، یہِ چھُ سمجھان ہر صدا، ہر سخن، ہر آواز یۄس چھِ، سۄ چھِ مےٚ خلاف، سۄ چھِ مےٚ خلاف۔ یہِ نرگس منٛز آمُت اسلامُک دٲیرٕ، اسلامُک دٲیرٕ، بہٕ چھُس ونان اسلامُک دٲیرٕ، تشیعُک دٲیرٕ چھُنہٕ کینٛہہ۔ یہِ چھُ اسلامُک دٲیرٕ۔ آز ترو تۄہہِ بہتریٖن طریٖقس منٛز فِکرِ کہِ امام کاظم کۄس شخصیت ٲس۔ اگر یہِ تُہۍ سٔنِو تٔمۍ سٕنٛدِس تتھ سٲرسٕے زندگی یۄس امام کاظم علیہ الصلوۃ والسلام گُزٲر۔ اتھ نرگے اعداہس منٛز ییٚمہِ ساتہٕ تُہۍ وٕچھِو، یِم چھِ مخالفس منٛز چھِ یِم سٲری۔ اکھ چھُ یراءون، یراءون۔ اکھ چھُ ہاونہٕ خٲطرٕ سورُے۔ یِہٕنٛز نماز، یِہٕنٛز روزٕ، یِہُنٛد سورُے۔ اگر کُنہِ ساتہٕ حقس منٛز ونن تہِ، یہِ سورُے، یہِ چھُ سورُے یراءون، ہاونہٕ خٲطرٕ، ریا۔ یہِ چھُ سٲرٕے ریا۔ دوٚیِم، یِہٕنٛز پرٛٮ۪تھ کانٛہہ عمل قاموا کسالیٰ۔ چونکہ مدِ نظر چھنہٕ عمل، چونکہ مدِ نظر چھُنہٕ سُہ بہتریٖن ہدف یُس خدا چھُ، اس لیے قاموا کسالیٰ۔ یِم چھِ وۄتھان کسلت سان۔ اس لیے یۄس تہِ آواز امہِ نرگے دوست منٛز نیرِ، امہِ دٲیرے دوست منٛز نیرِ، یا یُس تہِ امہِ نیبر أمِس دوست سٕنٛدِ خٲطرٕ صدا نیرِ، یِم چھِ سمجھان کل صیحة علیہم۔ یِم چھِ سمجھان پرٛٮ۪تھ کانٛہہ آواز چھِ، چونکہ کوٚرمُت چھُکھ تی، چونکہ دیُتمُت چھُکھ انجام تی، تمے مۄکھٕ یِمن چھنہٕ سۄ آرامش، سکوٗن، یہِ گژھِ نہٕ یِمن حٲصِل کینٛہہ یوٚتتھ تام سون امام تشریف انہِ۔ بہٕ چھُس دِوان تھوڑا بہت توضیح امہِ آیہِ شریف۔ یِم چھِ کھوژان کہِ راز گوٚژھ نہٕ فاش گژھُن۔ یہِ راز فاش نہ گژھنہٕ خٲطرٕ کیٛاہ چھُ کرُن وۄنۍ؟ وۄنۍ چھُ انُن امام کاظم علیہ الصلوۃ والسلام۔ یہِ چھُنہٕ مدیٖنس منٛز دیُن روزنہٕ۔ مدیٖنس منٛز دیُت روزنہٕ، اگرے گرس منٛز بنٛد تہِ تھاوون، بِہاینڈ بارس تھاوون نہٕ، اما گرس منٛز کرون بنٛد، توتہِ ہا چھِ محب یِم أمِس نِش واتن، کسبِ تکلیف کرن۔ اس لیے امامس کیٛاہ چھُ کرُن وۄنۍ؟ امام موسیٰ کاظم علیہ الصلوۃ والسلام، یہِ چھُ وۄنۍ تُلُن، یہِ چھُ انُن نرگے اعداہس منٛز، یہِ چھُ انُن عسکرس منٛز، یہِ چھُ انُن تتھ جایہِ ییٚتٮ۪تھ حاکمِ جور بِہِتھ چھُ۔ نہ یُتُے یوت کہِ یہِ چھُ توٚتتھ انُن، بلکہِ دُنیہٕچہِ سخت تریٖن، باصعوبت تریٖن یِم مصیبت چھِ، تِم چھِ أمِس پٮ۪ٹھ وٲرِد کرٕنۍ۔ تِم چھِ أمِس پٮ۪ٹھ دِنۍ، تاکہِ یہِ ڈلہِ پننہِ تمہِ مقصد نِش، یہِ ہیٚیہِ پوٚت تمہِ پننہِ مقصد نِش، یُس أمِس ہدف، یُس أمِس مقصد چھُ، تمہِ نِش روزِ دوٗر۔ اما کوٗر خواندن، فارسی پٲٹھۍ چھِ ونان کوٗر خواندن۔ تِمو توٚر نہٕ فِکرِ أسۍ کٔمِس سۭتۍ چھِ کران۔ تِمن آو نہٕ سمجھ أسۍ کٔمِس سۭتۍ چھِ کران؟ استعانت صبرس سۭتۍ، صبرٕ نِش۔ صبرس چھِ ژےٚ استعانت کرٕنۍ۔ کتھ صبرس؟ اسہِ چھِ صبر زٕ، اکھ چھُ فعال، بیاکھ چھُ منفعل، ایکٹیو، پیسِو۔ سُہ صبر، اتھ دۄنوٕنی چھا مدد ہیوٚن؟ یعنی ولہٕ بہٕ گوس زندان، ولہٕ وۄنۍ سہلٕے چھُ۔ فرق چھےٚ نا؟ اکھ، بہٕ گوس زندان، بہٕ دِمہٕ وۄنۍ تن اتھ، ولہٕ کُنہِ ساتہٕ مۄکلہِ یہِ زندان۔ بیاکھ نا، ایکٹیو صبر، صبر فعال، بہٕ گژھٕ زندانس منٛز واتُن، میون ہدف گژھِ صرف تہٕ صرف حٲصِل کتٮ۪تھ؟ زندانس منٛز۔ امام سُنٛد یہِ فعل اوس نہٕ دُشمنن اوس ہیوٚژمُت۔ یہِ چھِ بٔڑ خٲمی اَسہِ کہِ أسۍ وَنو، چوٗنٛکہِ ہارونن تھوو امام زندانس منٛز، امامن کوٚر صبر، بنیو کاظم۔ نہ، نہ، سۄ کتھ چھنہٕ۔ کاظم بنیو تیٚلے، کاظم کِس مقامس پٮ۪ٹھ ووت تیٚلے، ییٚلہِ امامن یوٚژھ کہِ بہٕ گژھٕ زندانس منٛز واتُن، بہٕ ہٮ۪کہٕ خۄدایس سۭتۍ زیادٕ پہن نزدیٖکی، خۄدایس سۭتۍ زیادٕ پہن استعانت، خۄدایس زیادٕ پہن مدد حٲصِل کٔرِتھ أتھۍ تنہٲیی منٛز، أتھۍ زندانس منٛز، یُس ہُنٛدِ نظرِ منٛز زندان آسہِ، اما کُل دُنیا یُس بخشنہٕ آو امام موسیٰ کاظم علیہ الصلوۃ والسلام، سُہ آو یہِ زندان بخشنہٕ۔ صبر منفعل کیٛاہ گوٚو؟ پیسِو صبر کیٛاہ چھُ؟ یہِ چھُ سُہ صبر، وَلہٕ بہٕ کَرٕ تحمل، دود آو، وۄنۍ کَرٕ بہٕ تحمل۔ اما دود ییٚژھِ تہٕ تحمل کَرُن، یہِ چھُ الگ۔ مےٚ چھےٚ بارہا داستان ؤنمٕژ، کٔمۍ سٕنٛز حض؟ شیخ جعفر، ناو آسیو مےٚ تۄہہِ یاد روٗدمُت، چوٗنٛکہِ مےٚ باسان، پرٛٮ۪تھ مجلسہِ منٛز چھُ مےٚ تٔمۍ سُنٛد ذِکِر کوٚرمُت۔ کیٛازِ؟ یہِ اوس سُہ ایکٹِو صبر، یہِ اوس سُہ ایکٹِو، یہِ اوس نہٕ پیسِو صبر کینٛہہ۔ ایکٹِو صبر کیٛاہ اوس؟ یعنی امام ونی ژےٚ، دپی، ہے، ہُمۍ سُنٛد دود ہا چھُ ژےٚ مٔلۍ ہیوٚن۔ فلٲنۍ شخصس چھُ فلٲنۍ جایہِ کینسر، ژےٚ چھُے گژھُن، ژےٚ چھُے تٔمۍ سُنٛد کینسر رٹُن، سُہ گژھِ ٹھیٖک، کینسر گژھِ ژےٚ منٛز منتقل، یہِ چھُ ژےٚ برداشت کرُن۔ ایکٹِو صبر چھُ یہِ۔ شیخ جعفر مجتہدیس منٛز ٲس یہِ خصوٗصیت، امام اوس تٔمِس حُکُم دِوان، ژٕ گژھ فلٲنۍ جایہِ، میٲنۍ أکۍ مریضن چھُ توسل کوٚرمُت مےٚ کُن، خدایا، یا امام زمان، أمۍ چھُس بہٕ وسیلہٕ نیومُت دربار رب العزتس منٛز، امام ٲسِتھ چھُنس وسیلہٕ نیومُت، ژٕ گژھ، ژٕ رٹھ یہِ دود۔ اس لیے یہِ ایکٹِو صبر چھُ واتناوان تتھ جایہِ، یہِ فعال صبر چھُ واتناوان تتھ جایہِ۔ وۄنۍ اگرے ژےٚ ژٹنَے تہِ شراکو سۭتۍ، شمشیرو سۭتۍ، تلوارو سۭتۍ، ژےٚ گژھی نہٕ احساس۔ زِندٕ ٲسِتھ، زِندٕ ٲسِتھ۔ أمِس ٲس یہِ خصوٗصیت، أمِس آیہِ 33 سرجری، 33 یا کم زیادٕ، 33 سرجری کرنہٕ۔ کٔمِس؟ شیخ جعفر مجتہدیس۔ سانہِ عصرُک حض اوس بوٚڑ بارٕ عٲرف۔ امام سٕنٛدِس خدمتس منٛز، مولائے کائنات علی سٕنٛدِس سایس تل۔ 33 سرجری کرکھ أمِس۔ کم 33 سرجری؟ چانہِ میانہِ ہِش نہٕ، یِم اَسہِ چھِ کران غٲب۔ أسۍ چھِ سورُے صبر تراوان۔ کم سرجری؟ یِم فعال صبرٕچہِ سرجری آسہٕ، ایکٹِو صبرس تحت سرجری آسہِ۔ یعنی ژےٚ حض چھے سرجری کرُن، ژےٚ چھُے میادٕ ژٹُن، اتہِ چھُ اکھ سرطانی غدود چھُ اتہِ، یہِ حض چھُ کڑُن۔ آ، ٹھیٖک چھا، تۄہہِ چھُ کڑُن، غدہ سرطانی چھُ تۄہہِ کڑُن میانہِ شِکمہٕ منٛزٕ، تُہۍ ژٔٹِو شِکم، اما مےٚ کٔرۍزیو نہٕ بے ہوش کینٛہہ۔ اکھ نہٕ، زٕ نہٕ، ترٛےٚ نہٕ، 10 نہٕ، 20 نہٕ، 33 سرجری یِم أمۍ یِتھے پٲٹھۍ انجام دِژٕ کہِ کٕہٕنۍ اینستھیسیا اوس نہٕ یِوان دِنہٕ کینٛہہ۔ یہِ کیٛاہ اوس؟ یہِ اوس صبر فعال، یہِ اوس صبر ایکٹیو صبر أمِس اِنسانس۔ یہِ اوس نہٕ کہِ اِمامن وٕچھ ناتوٲنی، اَمہِ خٲطرٕ کوٚرُن صبر، اِمامن وٕچھ زِندان، اَمہِ خٲطرٕ کوٚرُن صبر۔ یہِ اوس نہٕ کہِ اِمام کھوٗژ، اَمہِ خٲطرٕ کوٚرُن صبر۔ یہِ اوس نہٕ کہِ اِمامس ٲس نہٕ برونٛٹھ کنہِ کٕہٕنۍ وَتھ وۄنۍ، اَمہِ مۄکھٕ کوٚرُن صبر۔ نہ، یِم ٲسۍ نہٕ کٕہٕنۍ چیٖز، بلکہِ اِمامن اوس انتخاب کوٚرمُت۔ اِمامن اوس انتخاب کوٚرمُت۔ اگر اِمام سُنٛد دوران تُہۍ پٔرِو نا، اِمام سٕنٛدِس دورانس منٛز تہِ ٲسۍ یار و یاور۔ امام موسیٰ کاظم علیہ الصلوۃ والسلامس دورانس منٛز تہِ ٲسۍ یار و یاور، تِتھۍ یار و یاور، أتھۍ ہارون سٕنٛدِس زِندانس منٛز ٲسۍ تِم واتان۔ اَسہِ چھا حض کٲنٛسہِ طاقت، أسۍ گژھو وٕنکیٚس ہندوستان کِس زِندانس منٛز، اسرائیل کِس زِندانس منٛز، امریکہ کِس زِندانس منٛز، اَمہِ پتہٕ کرو کٲنٛسہِ محبس سۭتۍ مُلاقات، کٲنٛسہِ دوستس سۭتۍ مُلاقات؟ نہ، امکانٕے چھُنہٕ۔ اما أتھۍ دورانس منٛز، أتھۍ خفقانس منٛز ٲسۍ یاور تِتھۍ امام سٕنٛدۍ، یِم امامس سۭتۍ مُلاقات ٲسۍ کران، واتان ٲسۍ اوٚتتھ۔ یِتھ پٲٹھۍ ٲسۍ وَنان، گاہے اوس وَنان تیٖل فروش۔ تِلہٕ وٲنۍ حض، ییٚمِس أسۍ تِلہٕ وٲنۍ چھِ وَنان۔ یہِ اوس تِلہٕ وٲنۍ وَنان، تیٖل اوس کٕنان۔ اَمہِ پَتہٕ اوس أتھۍ حالَس منٛز، أتھۍ استتارَس منٛز اوس واتان اِمام سٕنٛدِس خدمتَس منٛز، لوٚت پٲٹھۍ اوس خط کَڑان یا کیٛاہ اوس کَرُن، یہِ اوس واتناوان اِمامَن نِش، جواب اوس رَٹان، اوس نیران۔ یہِ نہٕ کہِ اِمامَس ٲسۍ نہٕ یار تہٕ یاور تَمہِ ساتہٕ، آ، یار یاور یِم ٲسۍ پوشیدٕ۔ تِم ٲسۍ تِتھٕ پٲٹھۍ، تِم ٲسۍ عقلہِ سۭتۍ کٲم ہٮ۪وان، تدبر سۭتۍ کٲم ہٮ۪وان۔ سٲنۍ پٲٹھۍ ٲسۍ نہٕ تِم یِم افواہن پٮ۪ٹھ نظر تھاوان، یِم افواہن پٮ۪ٹھ تابع آسان۔ ایرانس چھُ وٕنکیٚس سورُے ژٔٹِتھ، ٹیلیفون، سورُے نیٹ وغیرہ، یہِ تہِ تُہۍ تصور کٔرِو۔ راتھ تام سٲنِس نیرنس تام ٲس انٹرنیشنل کال تہِ بنٛد۔ سٲنِس نیرنس تام ایمبیسین تہِ چھُ تتہِ ژٔٹِتھ سورُے۔ ایمبیسین تہِ، یۄس ایمبیسی چھِنہ آسان، تِمن تہِ چھُ ژٔٹِتھ۔ ییٚلہِ تۄہہِ کانٛہہ گژھِ راے کہِ تِمن چھُ خصوٗصی مراعات، نہ، سٲرسٕے چھُ ژوٚٹمُت، سورُے چھُ ژوٚٹمُت، صرف چھُکھ اکھ لوکل فون تھوٚومُت جٲری۔ کیازِ؟ ایرانس یِم حالات گٔے، تِمو وُچھ کہِ ٲخری حربہٕ یُس دُشمن استعمال چھُ کران۔ اقتصٲدی حالات چھِ تۄہہِ سارنٕے پاے، سۄ چھَنہٕ مےٚ وننٕچ ضروٗرت کینٛہہ۔ اقتصٲدی حالات چھِ خراب، 45 ؤری گٔے، دُنیاہن چھُ اقتصاد قطع کوٚرمُت، چیٖزٕے چھُنہٕ دِوان کانٛہہ، نہ اَژنہٕ تہٕ نہ نیرنہٕ۔ وۄنۍ اگر یہِ نیران چھُ، سُہ چھُ تدبر سان۔ وۄنۍ اگر اَژان چھُ اور کانٛہہ چھُ، سُہ چھُ تدبیٖرو سان اَژان۔ اس لیے یِمن 45 ؤرین منٛز یُس صبر ایرٲنۍ انسانن کوٚر، سُہ صبر ہیٚکہِ نہٕ دُنیاہُک کٕہٕنۍ انسان کٔرِتھ۔ بہٕ ہٮ۪کو دعویٰ سان ؤنِتھ، اگر یُتھ ہیوٗ اقتصٲدی فشار اسہِ پٮ۪ٹھ پیٚیہِ، أسۍ کٕنو دوٚیمہِ دۄہ پنُن مذہب، یِمن کٕنُن آسہِ۔ اعتقاد سان چھُسو ممبرس پٮ۪ٹھ چھُس ونان کتھ۔ أسۍ کٕنو دوٚیمے دۄہ پنُن ایمان تِمن، یِمن ضروٗرت آسہِ تمِچ۔ اما 45 ؤری، یہِ چھُ کما کان موٗجوٗد تِتھے پٲٹھۍ، یِتھ پٲٹھۍ ابتدائی انقلابس منٛز موٗجوٗد اوس۔ آ، تاجر وۄتھان، تِم نیران، ہے، اَسہِ حض چھُ فشار، اقتصٲدی فشار حض چھُ، اَسہِ کٔرۍتو حض تھوڑا بہت مراعات، کٔرِو حض پننٮ۪ن قوانیٖنن منٛز کٔرِو حض اصلاح۔ یِم درٛاے تِتھے پٲٹھۍ۔ یہِ اوس گۄڈٕ پٮ۪ٹھے پروگرام بٔنِتھ امریکہس تہٕ اسرائیلس۔ یہِ پروگرام کر اوس بٔنِتھ؟ یہِ اوس تِمن 12 دۄہن ہٕنٛدِس جنگس منٛز بٔنِتھ کہِ ییٚمہِ ساتہٕ أسۍ جنگ کرو، تَمے ساتہٕ گژھِ یہِ پروگرام شروٗع۔ کُس پروگرام؟ یُس وٕنکیٚس گوٚو۔ یہِ ہیوٚک نہٕ تَمہِ ساتہٕ گٔژھِتھ۔ یہِ پروگرام ہیوٚک نہٕ برسر عمل یِتھ کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ یِم بِچارٕ میدانس منٛز آیہِ، پننہِ خٲطرٕ تھوڑا بہت نظرِ کرم کٔرِو تُہۍ سٲنِس حکوٗمتس برونٛٹھ کُن آیہِ، اتھ کوٚرُکھ استعمال۔ یُس اسلحہ چھُ، اسلحہ چھُنہٕ تیوٗتاہ کینٛہہ۔ مےٚ منٛز چھُنہٕ خاص اسلحہ، کُنہِ کُنہِ جایہِ کینٛہہ خاص اسلحہ۔ اما یِم تہِ یِمن شمشیر، یِم تہِ یِمن چھُرِ، یِم یِمن کمہٕ، یِم یِمن براق ژٹن وٲلۍ چیٖز چھِ، یِمو نیوٗ تتھ استعانت۔ اور اگر ہمارے ساتھ یہ ہو نا، دوسرے دن ہم، مےٚ ووٚن نا اوٚتانۍ، أسۍ کرو، اتھ منٛز چھُ سورُے دُشمن، اتھ منٛز چھُ سورُے دُشمن۔ کٕہٕنۍ تہِ چھُنہٕ دوست، واللہ اگرے کٕہٕنۍ دوست۔ اس لیے پیوٚو ایرانس واتُن اتھ جایہِ کہِ پنٕنۍ اقتصٲدی حالت یۄس وٕنکیٚس سخت فشارس تحت چھِ، اتھ چھُ پتہٕ کنہِ بیک بون کیٛاہ حظ؟ نیٹ۔ اتھ چھُ بیک بون نیٹ وٕنکیٚس أزکِس عالمس منٛز۔ اما یِمن پیوٚو سُہ تہِ بنٛد کرُن۔ گوٚو پانہٕ تہِ پیوٚو یِمن پانس فشار انُن۔ یہِ فشار دوٗر کرنہٕ خٲطرٕ، یہِ صبر ہاونہٕ خٲطرٕ امام کاظم، واللہ، تُہۍ وٕچھِو أمِس امام سُنٛد، أمِس رہبر سُنٛد صبر کوٗتاہ عظیٖم چھُ۔ یہِ چھُ تٔتھۍ صبرس تابع، یُس صبر تٔمِس ہوو امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ یُس صبر ہوو۔ گوٚو ناتوٲنی چھنہٕ، ناتوٲنی چھنہٕ، واللہ چھنہٕ ناتوٲنی۔ ترس تہِ چھُنہٕ، خوف چھُنہٕ۔ اگر أمِس خوف آسہِ ہا، تیٚلہِ 12 دۄہن کرِ ہا نہٕ جنگ کینٛہہ۔ وتھ چھےٚ، یہِ چھَنہ کٕہٕنۍ وتھ نہ۔ کالہٕ وَنہِ یہِ پگاہ آسہِ سورُے ٹھیٖک۔ وتہٕ تہِ چھِ، اما انتخاب چھُ سخت پہن، شدید پہن۔ کمہِ خٲطرٕ؟ کہِ ایمان گوٚژھ واتُن تکمیلس نِش، ایمان گوٚژھ واتُن ہدفس نِش۔ یُس حظ امام موسیٰ کاظم علیہ الصلوۃ والسلام معترض چھُ، اما صبر چھُ کران۔ أمِس چھُ دِل بٔرِتھ، أمِس چھُ دِل مملوٗ۔ امام کاظم علیہ الصلوۃ والسلام اوس نا ودان بعضِ شیعن ہٕنٛدِس حالتس پٮ۪ٹھ، مسلمانن ہٕنٛدِس حالتس پٮ۪ٹھ ودان اوس امام موسیٰ کاظم، اما انتخاب اوس بہترین انتخاب امام کاظم علیہ الصلوۃ والسلام۔ اتھ چھِ ونان صبر فعال، ایکٹیو صبر۔ یہِ کُس صبر چھُ؟ آگاہانہ صبر کرُن، قدرت سان انسان سُنٛد ارادٕ کرُن، یعنی بہٕ کرٕ ایستادگی، بہٕ کرٕ پابنٛد، مستحکم روزٕ بہٕ زٲنِتھ تہٕ مٲنِتھ، بہٕ روزٕ مستحکم، تاکہ یہِ انسان یُس نیٚبٕرۍ کِنۍ یہِ چھُ کران، یہِ ہیٚکہِ نہٕ تتھ جایہِ وٲتِتھ یُس یہِ یژھان چھُ۔ پروگرام اوس ایرانس پانٛژھ یا شےٚ حصہٕ کرنٕکۍ۔ یِمن منٛز اکھ حصہٕ اوس تہران، یُس أمِس بدبختس، یُس ماجہِ ہٕنٛدِس کمٲومٕتِس پٮ۪ٹھ وٕنیُک تام پکان چھُ، شاہ سُنٛد نیٚچوٗ۔ یہِ چھُ بیکار۔ یہِ چھُ وٕنیُک تام ماجہِ ہٕنٛدِس تتھ سرمایس پٮ۪ٹھ، یُس تٔمۍ ژوٗرِ چھُ کوٚرمُت کتہِ؟ ایران منٛز۔ یہِ چھُ تٔتھۍ پٮ۪ٹھ وٕنیُک تام پکان۔ حصہٕ اوس، أمِس اوس تہران نیُن، خوزستان اوس الگ، کُردستان اوس الگ، باقٕے علاقہٕ ٲسۍ الگ، یِم ٲسۍ حصہٕ کرٕنۍ۔ کیازِ؟ دُنیا چھُ وٕنکیٚس زانان کہِ تیٖلٕچ تہٕ آبٕچ یۄس وٕنکیٚس اہمیت چھِ، سۄ چھِ واریاہ اہمیت۔ تیٖل تہٕ آب یُس وٕنکیٚس واریاہ سرمایہِ موٗجوٗد چھُ، سُہ چھُ ایرانس منٛز موٗجوٗد۔ یہِ سرمایہِ حٲصِل کرنہٕ خٲطرٕ تمام وتہٕ یِم آسہٕ، تِم آسہٕ برونٛٹھ کنہِ۔ بہتریٖن وتہِ ہُنٛد کوٚر رہبر معظمن انتخاب، سُہ گوٚو یہِ۔ وۄنۍ دُنیا یِیِن، کٕہٕنۍ کٕہٕنۍ نہ حظ چھَنہٕ نیران۔ ایڈوایزری یِم چھِ کران، اگر کانٛہہ مُلک ایڈوایزری چھُ کران، تَتھ چھُنہٕ ہُتھ سۭتۍ کٕہٕنۍ تعلُق، تَتہِ چھِ صاف تہٕ شفاف سٲری۔ آ، یِمو کٔر کوٗشِش، تِژھ کوٗشِش کٔرٕکھ کہِ أسۍ ترسو تِم چیٖز وٕچھِتھ، أسۍ لرزو تِم چیٖز وٕچھِتھ۔ تہرانس منٛز یہِ گوٚو، سُہ اوس نہٕ قابلِ دید کینٛہہ۔ مُختٔلِف جایَن یہِ گوٚو، سُہ اوس نہٕ قابلِ دید تہٕ تصور کینٛہہ۔ سر آیہِ ژٹنہٕ، تِم آیہِ گاڑٮ۪ن پٮ۪ٹھ تھاونہٕ۔ بُتھ، بُتھ حظ بُتھ، یہِ آو کھینٛچنہٕ۔ بُتھ آو کھینٛچنہٕ، یہِ آو ژٹنہٕ، مگر کِتھ پٲٹھۍ؟ یہِ آو لٔمِتھ ژٹنہٕ۔ کوٗر مٲرٕکھ مٲلۍ سٕنٛدِس بغلس منٛز برونٛہہ کنہِ شاٹ کٔرِتھ۔ 7 ؤرِش کوٗر، یِمے چیٖز گٔے، یِمے چیٖز گٔے۔ رہبر معظمن ووٚن علنی، دوٚپُن، بہٕ ہٮ۪کن نہٕ فوج أنِتھ امہِ کہِ رُکاوٹ خٲطرٕ کینٛہہ، تۄہہِ چھُ صبر کرُن، تۄہہِ چھُ صبر کرُن۔ اگر تۄہہِ تہِ ہووُ سُے رُخ اورٕ، یہِ کہِ تِمن تگہِ نہٕ، یہِ کہِ تِمن چھُنہٕ اسلحہ، تتہِ کِس پُلیٖسس چھُنہٕ اسلحہ، واللہ چھُکھ اسلحہ صحیح موجود چھُکھ، اتھن منٛز چھُکھ نہٕ۔ اما یِم گٔژھۍ نہٕ، یِم ہا چھِ بیکل کینٛہہ کٔرمٕتۍ انسان برونٛٹھ کنہِ۔ اگرے تُہۍ تہِ تی کٔرِو، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ نتیٖجتاً صبر، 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 یہِ صبر یوٚتتھ تام دُنیا واتنووُن اتھ پٮ۪ٹھ کہِ وۄنۍ چھُ بگان تِم۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد صبر، سُہ اوس اتھ زندانس منٛز تیوٗتاہ، تیوٗتاہ کہِ دُشمن گوٚو بیٚیہِ حربہٕ کرنہٕ خٲطرٕ تیار۔ گوٚو نا حظ؟ گایہِ سوٗزُکھ سۄ کنیز، یۄس خوٗبروٗ، خوٗبصوٗرت ٲس، سۄ سوٗزُکھ امام سٕنٛدِس زندانس منٛز۔ اما چونکہ صبر فعال اوس امام سٕنٛدِس زندانس منٛز، ییٚلہِ یہِ کوٗر تہِ آیہِ، یہِ گٔے چینج، یہِ گٔے تبدیٖل۔ آ، یِم ایڈوایزری چھِنہ گژھان، یا یُس کانٛہہ چھُ ژلُن یژھان، سُہ چھُ ذٲتی، فشارس تحت نہٕ کینٛہہ، تتہِ چھُنہٕ کٲنٛسہِ کڑان کینٛہہ۔ أسۍ تہِ ٲسۍ 7-9 دۄہن تقریباً ایرانس منٛز۔ اسہِ کوٚر نہٕ کُنہِ جایہِ کٲنٛسہِ رُکاوٹ، اسہِ ووٚن نہٕ کٲنٛسہِ کینٛہہ، اسہِ کوٚر نہٕ بنٛد کٲنٛسہِ کھٮ۪ن چٮ۪ن، اسہِ کوٚرُکھ نہٕ کُنہِ قٕسمُک، کٲنٛسے کوٚرُکھ نہٕ کٲنٛسے۔ سٹوڈنٹن سۭتۍ اوسُس بہٕ رٲبطس منٛز، ہاسپٹل چھِ واریاہ سٹوڈنٹ یِوان گژھان، کٲم پنٕنۍ چھِ کران، کالجن منٛز چھِ گژھان۔ یہِ کینٛژھا تۄہہِ ونان چھِو، یہِ چھُ تِمن مُلکن ہٕنٛز زائیدٕ تِم مسٲیِل۔ اتھ چھُنہٕ ایرانس سۭتۍ واسطہٕ کٕہٕنۍ تہِ واسطہٕ چھُنہٕ۔ تَتٮ۪تھ چھُ تِمن بوٚڑ ؤلی۔ یہِ چھا جاے روزنٕچ کِنہٕ سۄ چھِ جاے روزنٕچ ییٚتٮ۪تھ ولی خدا تمام نرگے اعداہس منٛز موجود چھُ؟ سۄ چھا جاے روزنہٕ خٲطرٕ کِنہٕ یہِ چھِ جاے روزنہٕ؟ اصلاً أسۍ کیازِ درٛاے تَمہِ زندانہٕ منٛز؟ اَسہِ کیازِ اوس نیرُن تَمہِ زندانہٕ منٛز؟ أسۍ آیہِ بیٚیہِ یور۔ تٔتھی روزہو تٔتھۍ زندانس منٛز۔ مےٚ چھُ باسان بہتریٖن۔ آ، حالات گٔے خراب، یِم مسٲیِل آیہِ پیش، یِمو کٔر کوٗشِش انتہٲیی تمام مُلکو، تمام مُلکو، استثنا اوس نہٕ کٕہٕنۍ۔ اسرائیل تہٕ امریکہ اوس سرِ فہرست، تِہنٛدۍ تمام یِم اقدام ٲسۍ، تِم ٲسۍ سرِ فہرست۔ اتھ أنٛدۍ أنٛدۍ تمام مُلکن ہٕنٛدۍ یِم لباس نفاقُک لٲگِتھ چھِ، یِم لباس دوستی ہُنٛد لٲگِتھ چھِ، تِم تمام مُلک مددگار ٲسِتھ، یِم چھِ یژھان یہِ گوٚژھ وۄنۍ أتھی ختم گژھُن۔ اما تتہِ کیو کرور بدیو لوٗکو ہوو انقلاب چھُ وُنہِ تیُتھُے یُتھ ابتدائے خمینی یِنس دوران اوس، تٔتھۍ حالتس پٮ۪ٹھ چھُ از تہِ۔ امام موسیٰ کاظم، آ، بے وسوسہٕ روٗزِو حظ، اتھ حظ چھُ بیٖمہٕ گٔژھِتھ، اتھ چھُ انشورنس گٔژھِتھ۔ اکھ چھُس بیٖمے حضرت عباس علیہ الصلوۃ والسلام، بیٚیہِ چھُس امام زمان سُنٛد بیٖمہٕ۔ محمد۔ أسۍ بوزو واریاہ، بوزو أسۍ واریاہ، مگر اتھ پٮ۪ٹھ مہٕ کٔرِو کانٛہہ پژھ، چوٗنٛکہِ تتہِ چھُنہٕ کِہیٖنۍ نیران نٮ۪بر۔ تتِچ کٕہٕنۍ تہِ نِوٕز چھنہٕ نٮ۪بر نیران۔ یہِ چھُ أنٛدرٕ کنہِ۔ یہِ پاے تِمن چھِ، تہِ چھِ تِمنٕے یٲژ پاے۔ آ، وۄنۍ اگرے کُنہِ ساتہٕ فون ترٛوو، راتھ ترٛوو گٲنٛٹس کھنٛڈس انٹرنیشنل فون تِمو یَلہٕ، ییٚمہِ سۭتۍ اَسہِ کال ہیٚژ کٔرِتھ نیرنہٕ وقتہٕ کہِ أسۍ چھِ ٹھیٖک ٹھاک، بس، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ یعنی اکھ ذرٕ چھُنہٕ وٕنکیٚس تتٮ۪تھ۔ اور یہِ چھُ فون آمُت امہِ خٲطرٕ یَلہٕ ترٛاونہٕ، تاکہِ امہِ فونہٕ ذٔریعہٕ کرو أسۍ ٹریس۔ اور رٔٹِکھ سٲری۔ موسادُک بوٚڑ بارٕ ایجنٹ روٚٹ۔ آ، وۄنۍ دیُت رہبر معظمن، دوٚپ یِمن، دوٚپنکھ، یہِ سنبھٲلِو تُہۍ لُکھ تہٕ بیٚیہِ سنبھٲلِن پُلیٖس۔ فوجس پٮ۪ٹھ ترٛاونُک وقت چھُنہٕ۔ اگرے بارڈرو پٮ۪ٹھ فوج انو، اگرے مختلف جایو پٮ۪ٹھ فوج انو تُلِتھ، یہِ گوٚو بہانہٕ دیُن ہُہٕنٛدِس اتھس منٛز۔ اس لیے سمجھ نتیٖجتاً لُکھ روٗدۍ ہُشار۔ لُکھ روٗدۍ مٲدانن منٛز، لُکھ روٗدۍ مُختٔلِف جاین پٮ۪ٹھ۔ نتیٖجتاً اتھ جایہِ وٲتۍ تہٕ لوٗکو مٲرۍ یِم۔ تیٖتیٛاہ مٲرِکھ کہِ لاشے لاشہِ۔ کورٹ ترٛووُکھ یَلہٕ، دوٚپُکھ، "تُہۍ کٔرِو سا یِمن جلدی جلدی یہِ، یِہُنٛد یہِ سب مۄکلٲیِو جلدی۔" نتیٖجہٕ یِم رٹنہٕ آے، تِمن آو سۭتۍ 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 سۭتۍ۔ واریاہ چھُ وۄنۍ ژلان تہِ۔ بہٕ کرٕ یہِ عرض، میانہِ زیارتُک بہتریٖن آتھنٹِکیشن ٲس قبوٗلیتٕچ یہِ کہِ ییٚلہِ أسۍ جہازس منٛز کھٔتۍ، ماہان جہازس منٛز کھٔتۍ، مےٚ پٔر صلوات اکھ، محمد و آلِ محمد سٕنٛدِ ناوٕ پٔرِو صلوات، ساروی پٔر صلوات۔ دوٚیِم صلوات پرنٲو مےٚ۔ بہٕ چھُس یہِ واقعہ تُہنٛدِس خدمتس منٛز عرض کران۔ دوٚیِم صلوات تہِ پرنٲو مےٚ تتٮ۪تھ۔ دوٚپمکھ، امام سٕنٛدِ ظہوٗر خٲطرٕ پٔرٕکھ اکھ صلوات، ساروی پٔر صلوات۔ مےٚ ووٚن، ترٛیٚیِم صلوات پٔرِو۔ تِم رہبر معظم سٕنٛدِ صحت و سلامتی خٲطرٕ، حفاظت خٲطرٕ پرنٲو مےٚ بڑِ صلوات، پٔر۔ یکدم گٔے کینٛہہ ایرٲنۍ کھڑا، یِم ژلان چھِ وٕنکیٚس۔ یکدم، خصوٗصاً یِمن منٛز زنانہٕ بے حجاب زنان آسہٕ، یِم چھِ تُلان أتھی جہازسٕے منٛز آز۔ أنٛدرٕ تہِ چھِ، بہرحال، سختی چھنہٕ ییٖژاہ آزٲدی ایرانس منٛز چھنہٕ، تیٖژاہ آزٲدی چھنہٕ دُنیہکِس کُنہِ تہِ مُلکس منٛز۔ کُنہِ تہِ مُلکس منٛز ہیٚکِو نہٕ سُہ آزٲدی تصور کٔرِتھ، یۄس ایرانس منٛز آزٲدی چھِ اِنسانن پننٮ۪ن حقوٗقن ہٕنٛز رعایت کرنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ مےٚ یہِ ترٛیٚیِم صلوات، اَتہِ ؤتھۍ سٲری یِم ضدِ انقلاب، یِم ژلان چھِ وٕنکیٚس۔ یِم ؤتھۍ تھوٚد، یِمو ووٚن اکھ أکۍ کلام، بیٛاکھ، اکھ چھُ وَنان خفہ شو، بیٛاکھ چھُ اِنگلِش پٲٹھۍ کیٛاہ تام وَنان، بیٛاکھ چھُ کیٛاہ تام وَنان۔ مےٚ توٚر تٔتھی فِکرِ، میٛانہِ زیارتس قبوٗلیتُک یۄس صلوات ٲس، سۄ ٲس یہِ صلوات یۄس مےٚ اَتھ جہازس منٛز۔ پتہٕ ٲسۍ تِم پانہٕ ؤنۍ کتھٕ کران، ہے، أسۍ حظ چھِ أنٛدرٕ تہِ أتھۍ منٛز، یہِ وۄنۍ چھِ نیٚبرٕ کنہِ تہِ اَسہِ یی وٕچھُن۔ آ، دُنیاہس منٛز وٕچھِو امام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد انقلاب تُہۍ ژۄپٲرۍ۔ یہ دیکھنا ہے۔ یہِ چھُ وٕچھُن، یہِ انقلاب کیٛازِ؟ اہن حظ، امام موسیٰ کاظم علیہ الصلوۃ والسلامس ٲس نا پَے، اگر بہٕ زِندانس منٛز روٗدُس، مُمکِن چھُ حق گژھِ خفہٕ۔ نہ، امام اوس سورُے زانان۔ امامس ٲس پَے وٕنکیُک صبر۔ اگر بہٕ یہِ صبر کرٕ، اگر بہٕ یِم زنجیٖرٕ تحمل کرٕ، اگر بہٕ یہِ زندانٕچ تاریٖکی تحمل کرٕ، اگر بہٕ یِم سختی تحمل کرٕ، تشیعس چھُ سُرخ روٗیی آیندٕ۔ تشیعس چھُ سُرخ روٗیی آیندٕ۔ یہِ اوس امامس مدِ نظر۔ یِنہٕ تۄہہِ گژھِ راے کانٛہہ، امام ژونُکھ زندان، امہِ پتہٕ امام گوٚو مجبوٗر صبر کرنس پٮ۪ٹھ۔ نہ، سۄ چھنہٕ کتھ۔ کاظم چھُ تیٚلہِ کاظم، کظمِ غیظ چھُ تیٚلہِ کظمِ غیظ، ییٚلہِ امامن زٲنِتھ تہٕ مٲنِتھ وُچھ کہِ مےٚ چھُ ییٚتٮ۪تھ صبر کرُن، مےٚ چھُ یہِ انتخاب کرُن، مےٚ چھُ ییٚمہِ طریٖقہٕ تہٕ ییٚمہِ وتہِ پکُن۔ تتٮ۪تھ کوٚر امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ اور اتھ نہج چھُ تُہنٛدِ خٲطرٕ، وتھ چھِ تُہنٛدِ خٲطرٕ یلہٕ چھِ حظ؟ تُہنٛدِ خٲطرٕ چھِ وتھ یلہٕ۔ دُنیاہس خٲطرٕ، مومنن خٲطرٕ چھِ وتھ یلہٕ، چونکہ وقت چھُنہٕ، انشاءاللہ بیٚیہِ کُنہِ ساتہٕ۔ وتھ چھِ مومنن خٲطرٕ یلہٕ کہِ أسۍ کرو پانہٕ انتخاب۔ مہٕ ٲسِو ترٛاوان یِمن، یِم شیٖشہٕ چھِ آسان یِمن پٮ۪ٹھ نظر۔ ناب کتھ ہیٚکہِ نہٕ وٕنکیٚس تۄہہِ نِش وٲتِتھٕے، یہِ کُنہِ جایہِ خاص گژھان چھُ، یُس نرگے اعداہس منٛز چھُ، یُس نرگے دُشمنس منٛز چھُ، تٔمۍ سٕنٛز خاص کتھ ہیٚکہِ نہٕ تۄہہِ وٲتِتھ کینٛہہ۔ تۄہہِ نِش کیٛاہ واتہِ؟ افواہ۔ تۄہہِ نِش کیٛاہ واتہِ؟ مےٚ مُلکن کٔڑ ایڈوایزری، ہے نیٖرِو سا اتہِ، یہِ واتہِ تۄہہِ نِش۔ تۄہہِ نِش کر؟ یعنی ییٚتٮ۪تھ واتہِ تۄہہِ نِش۔ یہِ مُلک اگرے کڑِ کانٛہہ مُلک ایڈوایزری، سۄ واتہِ تۄہہِ نِش۔ اما أنٛدرٕ کیٛاہ چھُ گژھان، سُہ واتہِ نہٕ تۄہہِ نِش، سُہ واتہِ نہٕ تۄہہِ نِش۔ اور یہِ فعال دُنیاہُک اکھ نُقطہٕ، ییٚمۍ صبر چھُ کوٚرمُت، ایکٹِو صبر چھُ کوٚرمُت۔ رہبر معظم، مگر نہ، تٔمِس چھَنہ پَے، مےٚ چھُ دُنیا العیاذ باللہ پننٮ۪ن کلامن منٛز یِم چیٖز ونان۔ تٔمِس چھَنہ پَے فشارا چھُ سخت گژھان۔ سُہ چھُنہ زانان، تٔمِس چھَنہ تِم چیٖز پَے، سختی کیٛاہ چھِ لُکن۔ اما ہدف چونکہ بوٚڑ آسہِ، ہدف چونکہ تشیع آسہِ، ہدف چونکہ امام زمان آسہِ، ہدف چونکہ نزدیک آسہِ، تتٮ۪تھ چھِ یِم قربٲنی پٮ۪وان دِنۍ۔ مےٚ کٔرۍتن لٮ۪کہٕ فحش، مےٚ ؤنۍتن پرو بی راہ، مےٚ ؤنۍتن خبر کیٛاہ کیٛاہ، اما ژےٚ چھُ یا محبت امام کاظم دِلس منٛز، یِہوٚے چھُ کٲفی۔ یہِ محبت اُبھار ژٕ، یہِ محبت کر زِندٕ، یہِ محبت کر تِتھ پٲٹھۍ زِندٕ یُس ژےٚ شیٖری چٲنِس امامس، چانٮ۪ن امامن۔ علوی ونُن اکھ، بنُن اکھ۔ علوی ونُن اکھ، بنُن اکھ۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام، أمۍ سٕنٛدِ زندگی نِش چھِ اَسہِ تمام درس رٹٕنۍ، تمام درس۔ کِتھ پٲٹھۍ کٔر أمۍ، خبر کِتھ پٲٹھۍ اوس واتناوان امام۔ تۄہہِ چھو، تِم چھِ سٲری چیٖز تۄہہِ بیان آمٕتۍ کرنہٕ۔ یہِ مظلوٗم امام، یہِ مظلوٗم امام، دپان چھُ راوی، یہِ زندان بان ہسا چھُ ونان، مےٚ ہسا وُچھ اکہِ لٹہِ، اتہِ وُچھُم پلوا پتھر زندانس منٛز، پلوا وُچھُم پتھر زندانس منٛز۔ دوٚپ، امام چھُ ژوٚلمُت۔ مےٚ دوٚپ، امام چھُ درٛامُت اتہِ۔ بہٕ ہسا ژاس۔ ییٚمہِ ساتہٕ ژاس، مےٚ ہسا تُل یہِ پَلو تھوٚد۔ وۄنۍ کیٛاہ آسن وُچھمُت، تۄہہِ چھِ پَے۔ امام تَتھ نحیف بدنس منٛز، تِم زنجیٖر تہِ أتھی، سُہ امام تہِ أتھی۔ زنجیٖر چھِ اَتھِ یِوان، امام چھُنہٕ اَتھِ یِوان۔ انشاءاللہ واتنٲینو تَتھ امام موسیٰ کاظم سٕنٛدِس تَتھ ضریحس نِش۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام یِمن زنجیرن منٛز، ییٚتٮ۪تھ زنجیٖر آسہٕ یِوان اَتھِ، اما امام سُنٛد نحیف بدن اوس نہٕ یِوان اَتھِ کینٛہہ۔ یہِ مظلوٗم امام یُس اتھ زندانِ ہارونس منٛز پنٕنۍ زندگی ہٕنٛدۍ ٲخری لحظہٕ گٔنٛزراوان چھُ۔ آگاہانہ، آگاہانہ زٲنِتھ گٔنٛزراوان چھُ۔ چونکہ رافضین ہُنٛد امام اوس، اس لیے کوٚرُکھ وۄنۍ ییٚمہِ ساتہٕ زہرٕ سۭتۍ شہیٖد آو کرنہٕ امام موسیٰ کاظم علیہ الصلوۃ والسلام، دپان اکھ چارپاے آیہِ اننہٕ، نفر کینٛہہ غلام آیہِ اننہٕ۔ امام، امام عالم، امام دوران، اما آیہِ غلام اننہٕ، ہے ؤلۍ بہٕ تُہۍ وَنان امام۔ أسۍ کتہِ ٲسۍ تمہِ ساتہٕ؟ أسۍ کتہِ ٲسۍ موٗدمٕتۍ تمہِ ساتہٕ؟ أسۍ گژھہو پننِس امامس پننٮ۪ن تھیٚکٮ۪ن پٮ۪ٹھ تُلہون، پننٮ۪ن شانن پٮ۪ٹھ تُلہون۔ مولا، أسۍ ٲسی نہٕ۔ مولا، شیعہ ٲسۍ تمہِ ساتہٕ مصیبتن منٛز۔ مولا، تِمن ٲسۍ نہٕ دِوان اژنہٕ، اس لیے آیہِ غلام کینٛہہ اننہٕ۔ امام سُنٛد یہِ نحیف بدن یہِ آو اتھ چارپایہِ پٮ۪ٹھ تھاونہٕ۔ امہِ پتہٕ آو کڑنہٕ امہِ زندانہٕ منٛزٕ۔ کوٚت حض نیوٗ؟ کوٚت حض نیوٗ؟ یہِ کوٚت اوس نیُن؟ یہِ اوس نہ دفن کرُن؟ ترٛےٚ بدنِ اطہر یِم ڈولان روٗدۍ، کُنہِ نتہٕ کُنہِ طریٖقہٕ ڈولان روٗدۍ۔ اکھ گوٚو امام جواد علیہ الصلوۃ والسلام سُنٛد بدن مبارک، یُس چھتس پٮ۪ٹھ آو تھاونہٕ ترٛٮ۪ن دۄہن۔ دپان تِم کبوٗتر ٲسۍ یِوان، امہِ پتہٕ ٲسۍ سایہِ کران اتھ بدنِ مبارکس امام جواد۔ بیٛاکھ بدن مبارک اوس یِہوٚے امام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد، یُس یِمو غلامو تُل، امہِ پتہٕ ووتنووُکھ پُلے بغدادس پٮ۪ٹھ۔ دپان بغداد کِس پُلس پٮ۪ٹھ تُل امامس۔ بغداد کِس پُلس پٮ۪ٹھ تھوٚو۔ هذا إمام الرافضي فاعرفوه۔ اے ؤلِو، اے یہِ چھُ رٲفضن ہُنٛد امام، ؤلِو پرزٕنِو، اے یہِ چھُ فرزند خدا، فرزند رسول خدا، فرزند فاطمہ زہرا۔ تٔمۍ سٕنٛز معرفی ٲسِس نہٕ کران، دپان ٲسِکھ، یہِ چھُ امام رٲفضن ہُنٛد۔ رٲفضن ہُنٛد امام آو ترٛٮ۪ن دۄہن تھاونہٕ پُلس پٮ۪ٹھ، بغداد کِس پٮ۪ٹھ۔ اَمہِ پتہٕ ٲسۍ لُکھ یِوان، وٕچھان ٲسۍ أمِس نحیف بدنس، دپان ٲسِکھ، ہے، وٕچھِو، أمِس ما چھُ اَسہِ کینٛہہ کوٚرمُت، أمِس ما چھِ اذیت تہٕ آزار کٔرمٕتۍ، ہے، أمِس ما چھُ کانٛہہ زکھ واتنومُت، ہے، تۄہہِ ٲسۍ زہرٕ سۭتۍ ماران، ہے، أمِس ہے بدن نیوٗل چھُ گوٚمُت۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ اما ترٛیٚیِم بدن یُس ترٛٮ۪ن دۄہن ڈولیو، سُہ اوس مظلوم کربلا، امام حسین علیہ الصلوۃ والسلام سُنٛد بدن مبارک، یُس کربلاہس منٛز ترٛٮ۪ن دۄہن ڈولیو، اَمہِ پتہٕ صحراہس منٛز، اتھ ریگستانس منٛز یہِ بدن مبارک۔ مےٚ چھَنہٕ پَے، حضرت زہرا ما آسہِ گِلہٕ کوٚرمُت، حضرت زہرا ما آسہِ گِلہٕ کوٚرمُت، بنی اسدن ما آسن گِلہٕ کوٚرمُت، زانن والٮ۪ن ما آسن گِلہٕ کوٚرمُت۔ اے، یہِ چھُنہ سُے فرزند یُس دوشِ رسالتس پٮ۪ٹھ اوس سوار گژھان؟ اے، یہِ چھُنہ سُے فرزند یُس مےٚ أنٛدٕرۍ کٔتۍ کٔتۍ پول؟ اے، یہِ چھُنہ سُے فرزند ییٚمہِ سٕنٛدِ خٲطرٕ جنتہٕ پٮ۪ٹھ اوس یِوان لباس؟ اے، یہِ چھُنہ سُے فرزند؟ اما ترٛٮ۪ن دۄہن اوس ڈولان یہِ بدن مبارک روئے زمینس پٮ۪ٹھ۔ عزیزو، شیعیان علی، دوستداران امام حسین علیہ الصلوۃ والسلام، مردٕ خٲطرٕ چھُ یِہوٚے مقام کہِ انسانس آسہِ امام۔ اما ترٛٮ۪ن دۄہن نہٕ ڈولہِ، امہِ پتہٕ آسہِ نہٕ کانٛہہ یاوری کرن وول۔ اس لیے ییٚمہِ ساتہٕ حضرت زینب وۄنۍ درٛایہِ، دوٚپنس، "ہے بایا، ژٕے چھُکھا میون بوے؟" سُہ اوس نا پرزٕناوان۔ تٔمِس اوس نا بدنٕچ، اما حالت ٲس تِژھ بدنس۔ دوٚپنس، "أأنت أخي، آیا ژٕے چھُکھ میون بوے؟" یۄس بدنس ژےٚ حالت چھے، یۄس چٲنِس بدنس حالت چھے، دپان چھُ کہِ حضرت زینب کبریٰ، زینب، ژےٚ چھُے گژھُن زندان، اے زینب، ژےٚ چھُے گژھُن شام، زینب، ژےٚ چھُے گژھُن کوفہٕ، ژٕ کیٛاہ کتھ کران؟ بہٕ چھَس ٲخری سلام واتناوان۔ حضرت زینب کبریٰ سٕنٛز سلام واتناوان حضرت فاطمہ زہرا مادر گرامی سٕنٛز، جھکے حضرت زینب کبریٰ سلام اللہ علیہا۔ امہِ پتہٕ تھٲوِن یِم وُٹھ مبارک تھٲوِن اتھ بدنس پٮ۪ٹھ، یہِ گردن یۄس جدا ٲس کرنہٕ آمٕژ، تتھ پٮ۪ٹھ تھٲوِن یِم وُٹھ۔ امہِ پتہٕ ووٚننس، اے میانہِ بایہِ، میانہِ ماجہِ ہٕنٛز ٲسۍ نَے سلام۔ کوٗتاہ صبر اوس، کوٗتاہ فعال صبر اوس حضرت زینبس سلام اللہ علیہا۔ یۄس درٛایہِ، اما سۄ ٲس بٲے سٕنٛدٮ۪ن مُصیبتن ودان۔ کوفس منٛز وٲژ، سۄ ٲس بٲے سٕنٛدٮ۪ن مُصیبتن ودان۔ بٲے سٕنٛدۍ مُصیبت حض ٲسٕس سۭتۍ سۭتۍ، بچہٕ حض ٲسٕس سۭتۍ سۭتۍ۔ تِمن ٲس واتان، گاہے سۄمبراوان، گاہے پڑیو تل کڑان۔ یہِ ٲس سۄ واتان حضرت زینب کبریٰ۔ کوٗتاہ صبر اوس أمِس زندانس منٛز۔ اتھ زندانس منٛز تہِ اوس صبر کٔرِتھ۔ یہِ صبرٕ بٔڑ حضرت زینب، وۄنۍ کِتھ پٲٹھۍ کڑون امہِ زندانہٕ منٛز؟ وۄنۍ چھِ اکٲے وتھ۔ اے، أمۍ وُچھ سُہ بٲے سُنٛد سر۔ اے، أمِس ہا چھُ دیٖدار کرُن بٲیِس۔ اے، أمِس ہا چھُ بوے وُچھُن۔ وۄنۍ یی سر اننہٕ، زینب یی بیدار کرنہٕ۔ ألا لعنة الله على القوم الظالمين وسيعلم الذين ظلموا أي منقلب ينقلبون. وَنان یا ویلن، مگر کیٛاہ ووٚننکھ؟ نوٗرِ اظہرس بوے سٕنٛدِس سرس سۭتۍ چھےٚ سٮ۪ٹھاہ۔ تُہۍ ؤنِو نَرِ کیٛاہ کوٚرُن، کیٛاہ ووٚننکھ؟ نیوٗن سُے سر۔ یہِ حض گٔے جناب زینب کبریٰ ارشاد دِوان۔ نیوٗن سُے سر۔ کمہِ حالہٕ جناب زینب کبریٰ؟ اتھ بٲنۍ وانس منٛز کِتھ کٔنۍ زانان یہِ وقت چھُم نہٕ بلاے لگو۔ دپان ژۄدٕ سٕنٛدِس مجمس پٮ۪ٹھ اوٚنُکھ یہِ کتھ۔ یہِ امام حسینُن سر تہِ چھِو تُہۍ زانان۔ ییٚلہِ واتنووُکھ، دپان عزادارو کمہِ حالہٕ؟ گۄڈٕ درٛاو امام بُتھِ۔ دپان ییٚمہِ ساتہٕ امام درٛاو تعظیٖم تھووُن، اما کیٛاہ کوٚرُن؟ کٔرِتھ سلام نالے امام رٹے۔ کیٛاہ چھُس ونان میانہِ بابہٕ؟ کیٛاہ چھُس ونان ژٕ آکھ یتھ بٲنۍ وانس منٛز؟ اسہِ گوٚو یتھ کلام۔ اوس لول آمُت ہور یتھ کالے ووت وٕچھ۔ عزادارو، ییٚلہِ حض یہِ سر روٚٹ امام زین العابدیٖنن، عزادارو کمہِ حض حالہٕ؟ اتھ بہٕ۔ یہِ تہِ اوس یہِ بٲنۍ وان پھِران اکھ پننِس بٲنۍ وانس۔ اوے عزادارو، دپان گوٚو لاران لاران یہِ سر ہٮ۪تھ۔ پۄپھ میدن کُن وقت چھُنہٕ بلاے لگو وقت نٮ۪ماز چھُ۔ یِہوٚے صدا آیے ودان ودانو۔ مگر تُہۍ حض تُلزیو نَرِ۔ جناب زینب کبریٰ حال کیٛاہ اوس تَمہِ ساتہٕ؟ ییٚلہِ بٲے سُنٛد سر آس برونٛٹھ کنہِ، دپان، کٔرِتھ جناب زینب کبریٰ آیہِ تھوٚد بس۔ ہے وقت۔ اَدٕ جاد وَنے، تَلہ جناب زینب کبریٰ ؤژھ تھوٚد۔ یہِ نا تُہۍ کٲم کٔرِو، تُلِو تُہۍ تہِ نَرِ، تُہۍ تہِ کٔرِو حرکت پننہِ جایہِ۔ ییٚتہِ چھِ ذٲکِر واریاہ۔ نَرِ تُلِتھ وَنان یہِ جناب زینب کبریٰ سُنٛد۔ تھوٚد ؤتھِتھ کیٛازِ؟ جناب زینب کبریٰ تھوٚد تعظیٖم۔ أسۍ ذٲکِر تہِ تھاوان تعظیٖم، بس مخصوٗص ذٲکِرَن۔ یِتھ کٔنۍ تُلان تِم نَرِ کیٛاہ کوٚر جناب زینب کبریٰہَن؟ دَپان سہرَس ٲسٕس رَٹان، دَپان رَتھ ٲسٕس وۄتھران، گام ٲسٕس کران۔ آے اَمار جناب زینب نور۔ ہے، یہِ گرٛاو کَریو جناب زینب کبریٰ سۭتۍ۔ کیٛاہ ووٚننَس؟ دوٚپنَس، بایو، چھا۔ چٲنٮ۪ن نیک کسن پاک شعلن۔